دوستو أسۍ وٕچھو پَنُن کٔشیٖر ہُنٛد حال. کٔشیٖر ٲس روٗزمٕژ واریاہَس کالَس کُفرِستانَس منٛز. خۄدایَس ٲسۍ اِنکار کَران. پیغمبر علیہ السلام اوس نہٕ پَتہٕے کینٛہہ. قُرٲنی نوٗرٲنی تعلیٖم یہِ ٲس نہٕ پَتہ کینٛہہ. کٔشیٖر منٛز کٔر محنت اور أسۍ بَنٲیِکھ مُسلمان. سٲنۍ آباؤ اجداد بَنٲیِکھ مُسلمان. أسۍ تھٲیِکھ دیٖنَس پٮ۪ٹھ قٲیِم تہٕ دٲیِم. یہِ محنت چھِ صرف وقتٕکیو اولیاو تہٕ بُزرگو کٔرمٕژ. تاریٖخ پَنٕنۍ وٕچھِو تُہۍ کٔشیٖرِ. ییٚلہِ تہِ وٕچھو أسۍ ییٚتہِ اگر یہِ اِسلامُک ژونٛگ زالنہٕ آو یہِ زول ولی خۄدایَن. اَتھ ژٲنٛگِس اگر تِلہٕ پھیوٗر وقتہٕ وقتہٕ ترٛوو سُہ ترٛوو وقتٕکیو ولی خۄدایَن. اور یِژھ گَرَن یہِ ژونٛگ ژھٮ۪تہٕ کَرنٕچ کوٗشِش آے تِژھ گَرَن آیہِ بٕتھِ ولی خۄدا. اور آز چھِ أسۍ پَک مضبوٗطی سان اہلِ سُنت وَل جماعت. لیکِن پٔتۍ کِنۍ چھِ اَتھ محنت خۄداے سٕنٛدٮ۪ن دوستَن ہٕنٛز. تِم چھِ وٕنۍکٮ۪س قبرِ ہِنٛز زندگی بَسَر کَران. ییٚتہِ کۭتیاہ خۄجہِ آے, ییٚتہِ کۭتیاہ بٔڑۍ لیٖڈَر آے, ییٚتہِ کۭتیاہ بٔڑۍ بادشاہ آے, لیکِن نہ چھِ اَسہِ تِہُنٛد ناوٕے پَتہ, نہ چھِ تِہُنٛد دِلَس منٛز اَسہِ کانٛہہ خیالٕے. محبت تہٕ عظمت چھی نہٕ مطلب. اور یِمَن ؤلی خۄدایَن گوٚو نِم دُنیا گٔمتِس اَکھ زبانٕے دَراز, لیکِن اَمہِ پَتہٕ تہِ چھِ أسۍ دِلَن منٛز یِہٕنٛز عظمت تھٲیِتھ. کیٛازِ چھِ عظمت تھٲیِتھ؟ تِکیٛازِ یِمو چھِ اَسہِ پٮ۪ٹھ احسان کوٚرمُت. سانٮ۪ن بَڑٮ۪ن پٮ۪ٹھ چھِ احسان کوٚرمُت. اور احسان چھِ اَسہِ یاد. یہِ احسان چھِ سٲنِس دِلَس منٛز دۄہ کھۄتہٕ دۄہ عظمت زیادٕ کَران.